ہو أسۍ کیٛاہ پَتہٕ چھِ وۄنۍ زیادَے خطرناک گِنٛدان ییٚتہِ بَچو وۄنۍ صرف اَکھ ڈَر اَمہِ سۭتۍ دِمَے بہٕ یَپٲرۍ نظر وۄنۍ کیٛاہ چھی بھایی ییٚتہِ ہُہ أمِس چھِ یَتھ دٕے گھٹ کارا تُلمُت یہِ کہِ یَتھ مکانَس منٛزٕے چھی ہُہ بھایی أمۍ کیٛاہ پوزار تہِ وۄنۍ آسہِ یہِ کہِ یَتھ بٕتھمِس مکانَس منٛز ہسانا بیٚیہِ سیوٚد کَتہِ چھُ ییٚتی چھُ بۄنکٔنی چھُ واہ واہ اَتی چھی بۄن کَنۍ پھُلِتھ رُک بہٕ گژھس پانَے رُک پرٛار ژٕ ہُہ دِ گۄڈٕ مے اَژنہٕ ہُہ پرٛارٕ وِزاڈا پرٛارٕ ژٕ رُکہٕ بہٕ گژھس پانَے ہُہ رُکہٕ ژٕ ہُہ ہُہ مارنہٕ کی چھی وَلہٕ مارنہٕ تو بھایی یا مگر پاگلٕے نوٚو أمۍ دِژ سارے گولہِ کَلہٕ سۭتۍ دٲرِتھ